تُہۍ روٗزِو برابر، وٕچھِو، مےٚ ہسا ووٚن أکۍ عٲلمَن عراقٕکۍ، ییٚلہِ صدامَن، یہِ نا امریکہن حملہٕ کوٚر عراقَس بیٚیہِ یِمَن روزَن، تِمو لوے بم اکھ حضرت امام حسینس روضہ مبارکس۔ اتہِ چھُ اوسمُت آغائے آیت اللہ العظمیٰ سید عبدالاعلیٰ سبزواری۔ یہِ کیٛاہ چھُ یِہُنٛد رسالہ عملی؟ بڑیو مجتہدو منٛز یِم ٲسۍ مرجع آغائے خویس پتہٕ۔ تِم بڑے تہٕ پتہٕ آے آغائے سیستانی، پروردگار عالم تھٲیِن یِمن سارنٕے وۄنۍ محفوظ۔ جناب رہبر معظمس تھٲیِن از ہر بلا محفوظ۔ جناب سیستانیس تھٲیِن از ہر بلا محفوظ۔ بیٚیہِ سارنٕے علماہن یِم وٕنکیٚنس اَسہِ چھِ، تِمن تھٲیِن از ہر بلا محفوظ۔ یہِ کیٛاہ چھُس بہٕ وَنان؟ یہِ ہوومو، یہِ چھُ اکھ جلد اَمیُک، منہاج الصالحین، رسالہ عملی، باقٕے چھَنہٕ کَتھٕے اجتہادس پٮ۪ٹھ کۭژاہ چھِ۔ یِمن چھُ فرزند سید محمد علی سبزواری وٕنکیٚنس۔ یہِ اوسمُت چھُ قۄدرتی طور اَمہِ ساتہٕ ژَلہٕ لارِ منٛز ژامُت یہِ اَندر۔ اَتہِ اوس نہٕ حرمس منٛز اَمہِ ساتہٕ کٕہٕنۍ، چھَگ ٲس لٔجمٕژ، لُکھ ٲسۍ ژٔلمٕتۍ۔ یہِ اوس کِتھ تام پٲٹھۍ لوٚگمُت اَتہِ۔ یُتھُے بم پیوٚو، اَتہِ نہٕ کٕہٕنۍ تہِ، مگر أکِس خاتوٗن ہُنٛد صدا بوٗزُکھ۔ أکِس خاتوٗن ہُنٛد صدا بوٗزُکھ۔ کیٛاہ اوسُس وَنان؟ یا ولدی، میانہِ گوٚبرٕ، وُنہِ چھُکھ ژٕ مظلوٗم، وُنہِ تہِ چھُکھ مظلوٗم، میانہِ گوٚبرٕ۔ مےٚ ؤنۍ تو، یہِ کُس وَنہِ میانہِ گوٚبرٕ؟ یہِ چھِ سۄے، یۄس بابس پتہٕ بنے مظلوٗمہ۔ ییٚمہِ عالمہٕ گٔیہِ ناراض اُمتس پٮ۪ٹھ، ییٚمہِ کم کم مُصیٖبت وٕچھ پانس تہٕ پننٮ۪ن اولادن، ییٚمہِ کربلا وٕچھ پتہٕ، ییٚمہِ اسیٖری وٕچھ پتہٕ، أمِس چھُنا وَدُن؟ أمِس چھُنا وَدُن ثواب؟ یہِ چھُنا رسوٗلِ خۄدایَس ماتم؟ رسوٗلِ۔